السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، کینٛہہ دۄہ برونٛٹھ آیہِ اکھ اِنسِڈنٹ پیش أکِس مہرِنہِ دوستو، ییٚمِس کہِ خانٛدرس 1-2 ؤری، ییٚمِس پٮ۪ٹھ درٛوے کَرے حملہٕ تبرِچ دوستو۔ تٔمۍ سُنٛد کیس چھُ دوستو وُنہِ تہِ چلان دوستو۔ تٔمۍ سٕنٛز بارس منٛز کیٛاہ چھِ لُکن ہٕنٛز راے دوستو؟ لُکھ کیٛاہ چھِ چاہان اِنصاف منٛز دوستو؟ لُکھ چھِ وَنان أمِس دِیِو پھٲسۍ، ییٚمۍ یہِ قتل کوٚر دوستو، ییٚمۍ یُتھ یہِ دردناک حادثہٕ پیش اوٚن، یُتھ انجام پیش اوٚن دوستو۔ تُہۍ وٕچھِو پانَے أزکٮ۪ن لُکن ایٖمان کوٗتاہ چھُ ختم گوٚمُت دوستو۔ أزِکۍ لُکھ کَتھ حدس تام چھِ گٔرمٕتۍ دوستو۔ مطلب کہِ یِمن چھُ روزان یاد تہِ، یہِ اوس خوٗنُک رِشتہٕ، یہِ اوس بٲے سٕنٛدِ طرفہٕ رِشتہٕ خوٗنَس منٛز یِوان دوستو، مگر سُہ تہِ روٗد نہٕ أمِس یاد کِہیٖنۍ دوستو۔ أڑۍ چھِ وَنان دوستو، سُہ چھُ پاگل، سُہ چھُ مٮ۪نٹَل دوستو، مگر کینٛہہ لُکَن وَنان چھُ دوستو یہِ تہِ، سُہ چھُنہٕ مٮ۪نٹَل کِہیٖنۍ، سُہ چھُ برابر فِٹ، سُہ چھُ نٮ۪ماز پَران، سُہ چھُ ژوٚٹ اَنان، سُہ چھُ کٲم کَران دوستو۔ یعنی کہِ دوستو، لُکَن ہٕنٛز زٕ زٕ راے وَننہٕ باوجوٗد دوستو، وٕنہِ چھُ کیس پَکان دوستو۔ تٔتھۍ بارَس دوستو، آز تَمہِ کُے، آز تِمَن پروٹیسٹ کوٚرمُت لال چوکَس منٛز دوستو، تِمو تَتہِ کیو لُکو دوستو۔ أسۍ وٕچھو سۄ ویٖڈیو کلِپ دوستو، یَتھ منٛز تِم پروٹیسٹ کَران دوستو۔ تۄہہِ تہِ گوٚژھ ویٖڈیو کلِپ پٕلے دوستو، تُہۍ وٕچھِو یَتھ منٛز کیٛاہ چھِ وَنان تِم لُکھ، یَتھ منٛز تِم پروٹیسٹ کَران چھِ أمۍ سٕے دُلہن اِنصاف خٲطرٕ دوستو۔ چلو، تۄہہِ تہِ گوٚژھ video clip play. Video clip play کَران چھُ اَکھ لۄکُٹ ویٖڈیو کَران دوستو، تُہۍ چھِو سٲنۍ ویٖڈیو کنٹِنیو فُل، تُہۍ چھِو گژھان پَتہٕ سبسکرایب مٔشتٕے۔ اس لیے دباو سبسکرایب بٹن گۄڈٕنیتھٕے، یوٚتَے بیل آیکن دوستو۔ چلو، تۄہہِ تہِ گوٚو ویٖڈیو کلِپ پٕلے، اَمہِ پَتہٕ کَرو مُجزافَس کَتھ أسۍ۔ پَتہٕ کَرو اَتھ مُتعلِق بیٚیہِ کَتھ۔ ییٚمہِ سۭتۍ یہِ بَچہِ چھَنہ، أسۍ چھِ دِوان أمۍ سُنٛدُے سوال، أمِس دیٖتو پھٲسۍ، زَن کٔرِو خانہ کعبَس۔ أسۍ چھِ ترٛاوٕنۍ رۄپیہِ موٗجوٗب، کُنہِ موٗجوٗب۔ دَپَس، یہِ چھُنہٕ اَسُن، یہِ چھُ تاراج، تاراج چھُ یہِ۔ یہِ چھُ تاراج۔ مُسلمانَن تہٕ یہِ آز، یہِ اوس فارِن کنٹرٛیَن منٛز گژھان یہِ حٲدثہٕ۔ آز گوٚو سانہِ پِرٕ کٔشیٖرِ۔ ییٚلہِ أسۍ وٕنہِ تہِ روزو ژھۄپہٕ کٔرِتھ، سانہِ طرفہٕ وۄتھِ نہٕ کانٛہہ، یَتھ أسۍ دۄہ دۄہ یِم کیس گژھان۔ آز وٕچھ نہٕ مامتُر بوے، پگاہ وٕچھ نہٕ پِتُر، پگاہ وٕچھ نہٕ پَنُن بوے بیٚنہِ کینٛہہ۔ یہِ حظ گژھِ ڈر وۄتھُن۔ یہِ اِسلٲمی کنٹری چھےٚ، ییٚتہِ گژھِ یی گژھُن کہِ پھٲسۍ، کٔشیٖرِ منٛز چھِ پھٲسۍ۔ یِمو وۄنۍ چار کٔرٕس۔ یہ تماشا نہیں ہے۔ لا الہ الا اللہ۔ کوٗر مٲرٕکھ بے گۄناہ۔ لا الہ الا اللہ۔ سنٹی مٲرٕکھ بے گۄناہ۔ لا الہ الا اللہ۔ سنٹی مٲرٕکھ بے گۄناہ۔ لا الہ الا اللہ۔ سنٹی مٲرٕکھ بے گۄناہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ قتل گوٚو با خدا۔ لا الہ الا اللہ۔ قتل گوٚو بے رحمی۔ سنٹی مٲرٕکھ بے گۄناہ۔ کوٗر مٲرٕکھ بے گۄناہ۔ لا الہ الا اللہ۔ یہ تماشا نہیں ہے۔ یہ تماشا نہیں ہے۔ یہ تماشا نہیں ہے۔ یہ تماشا نہیں ہے۔ قاتل کو، قاتل کو، ماں بیٹی کو، ماں بیٹی کو، ماں بیٹی کو۔ لا الہ الا اللہ۔ سنٹی مٲرٕکھ بے گۄناہ۔ لا الہ الا اللہ۔ لا الہ الا اللہ۔ اکھ سیکنڈ۔ قتل کوٚرُکھ بے گۄناہ۔ قتل کوٚرُکھ بے گۄناہ۔ لا الہ الا اللہ۔ کوٗر مٲرٕکھ بے گۄناہ۔ لا الہ الا اللہ۔ کوٗر مٲرٕکھ بے گۄناہ۔ لا الہ الا اللہ۔ ییٚلہِ أسۍ گۄڈٕنیُک دۄہ تۄہہِ ہٮ۪ڈوُن ہسپتال لایِو کَریو، تُہۍ ٲسِو وَنان أمۍ سُنٛد خانٛدر گَرِ کِہیٖنۍ نہٕ۔ وٕنکیٚنَس کَتہِ أمۍ سُنٛد خانٛدر؟ سُہ اوس تٔتی یَتھ۔ سُہ کیٛاہ وَنان کیٛاہ سُہ؟ سُہ چھُ تۄہہِ سۭتۍ کِنہٕ؟ نہ، سُہ چھُ سۭتۍ، سُہ چھُ سۭتۍ۔ سُہ وَنان دِیِو پھٲسۍ۔ تَتہِ چھِ ہمسایہ سٲری وَنان دِیِو پھٲسۍ۔ نہ، ژٕ یہِ ہمشیرا برونٛٹھ، ژٕ یہِ ہمشیرا۔ سُہ چھُ وَنان یُس یُس اَتھ منٛز اِنوالو آسہِ، سُہ سُہ أنِوُن، سُہ سُہ رٔٹِو۔ ٹھیٖک، ٹھیٖک۔ سُہ چھُ میون دُشمن۔ وٕنکیٚنَس کُس چھُ بٔچی أمۍ سٕنٛز رَچھان؟ ٹھیٖک۔ چھُ اَسی نِش۔ دفن کَتہِ کٔرٕن پَتہٕ؟ بٕڈِ بَبَس دیُت بٮ۪مار۔ اگر یہِ سرینگر SSP یا SG صٲب یہِ ویٖڈیو، اگر یہِ تِمن تام ووت، تُہۍ کیٛاہ اپیٖل کران تِمن؟ أسۍ چھِ پھٲسۍ کران۔ پھٲسۍ، پھٲسۍ، پھٲسۍ۔ أسۍ چھِ تٔمِس، سۄ تہِ أنۍوُن، تٔمِس تہِ دِیِو پھٲسۍ۔ أسۍ چھِ تٔمِس کران اپیٖل، کھۄر چھِس رَٹان۔ أسۍ چھِ تٔمِس کھۄرَن کران تھپھ۔ کورٮ۪ن گوٚو ڈر وۄنۍ، تٔمِس گوٚژھ پھٲسۍ میلٕنۍ۔ أمِس گوٚژھ پھٲسۍ میلٕنۍ۔ کٔشیٖرِ ہٕنٛز کوٗر۔ یُتھ قتل حظ گوٚو گۄڈٕنِکۍ پھِرِ، بے رحمی پٲٹھۍ گوٚو قتل، یہِ ہسا چھِ وٕچھان أسۍ پانہٕ۔ اَسہِ حظ وٕچھ ژھانٛڈان۔ پگاہ چھُ تُہۍ تہِ بیٚنہِ۔ قاتل کو! قاتل کو! پھانسی دو! یہِ گوٚو مونِٹایز۔ قاتل کو! پھانسی دو! پھانسی دو! پھانسی دو! پھانسی دو! یہِ چھُ برادر تِمن، یُس لیڈی گُزرے۔ تُہۍ چھِو حظ پروٹیسٹ کران، تُہۍ کیٛاہ أسۍ چھِ کران پروٹیسٹ، أمِس گژھِ پھٲسۍ دِنۍ، أمِس قٲتلَس۔ أمِس قٲتلَس گژھِ، أمۍ سٕنٛدۍ ماجہِ تہِ گژھن نِکراوٕنۍ، یِتھ کٔنۍ أمۍ سٲنۍ بیٚنہِ نِکرٲو۔ أمِس تہِ گژھن پھٲسۍ دِنۍ۔ اگر مُجرِم روٚٹُکھ تہٕ ماجہِ کیٛاہ کوٚر؟ سۄ چھَنہٕ حظ ٲسمٕژ اِنوالو اَتھ؟ سۄ چھےٚ گَری ٲسمٕژ تَتہِ، تٔمۍ حظ چھُنہٕ ووٚنمُت یہِ کینٛہہ۔ أمِس دوٚپ نا، سۄ چھےٚ اِنوالو ٲسمٕژ اَتھ منٛز۔ یہِ چھُ پرٛی پلینڈ مٔرڈر حظ بنوومُت یِمو، یِمو چھےٚ یہِ مٲرمٕژ سٲنۍ بیٚنہِ۔ اہن حظ، کیٛازِ؟ تٔمِس اوسا کینٛہہ گرِ پرابلم؟ وجوہات چھَنہٕ اَسہِ پَیی، اَسہِ چھَنہٕ پَیی کیٛازِ مٲر یِمو۔ اَسہِ حظ چھَنہٕ پَیی کیٛازِ مٲر یِمو، أمِس حظ چھےٚ 11 رٮ۪تَن ہٕنٛز کوٗر بِچارِ۔ سۄ کوٗر کیٛاہ حظ کھیٚیہِ؟ سۄ کھیٚیہِ کرٛیٚہن ماز تٔمۍ سُنٛد؟ تٔمۍ سٕنٛدِ ماجہِ ہُنٛد کرٛیٚہن ماز کھیٚیہِ دوستو، مےٚ چھُ اُمید تۄہہِ آسِوٕ وٕچھمُت ویٖڈیو کلپ فُل، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ اَتھ ویٖڈیو منٛز دوستو، کِتھ پٲٹھۍ چھِ یِم اِنصاف چاہان أمِس مارنہٕ خٲطرٕ دوستو۔ تُہۍ تہِ ؤنِو دوستو کمنٹ منٛز ضروٗر کہِ صحیح کیٛاہ روزِ فٲصلہٕ دوستو أمِس قٲتلَس خٲطرٕ، أمِس پَزِ کیٛاہ سزا دیُن دوستو۔ چلو پَنٕنۍ راے دِیِو کمنٹ منٛز ضروٗر دوستو۔ بیٚیہِ کٔرِو دوستو أمِس مہرنہِ خٲطرٕ دُعاے مغفرت دوستو، أمِس گوٚژھ جنتُک اعلیٰ مقام یُن دوستو۔ مِلو بدل کُنہِ اپڈیٹس منٛز دوستو، ییٖتِس کالس دِیِو مےٚ اِجازت۔ السلام علیکم۔